ایک، دو، تین، چار، ژَرِ نہ۔ ایک، دو، دو، تین، چار، ٲے لولو۔ بہٕ کٔرٕس نا دِلبرن مار، ٲے لولو۔ پاورس لوٚگ نا نار، ٲے لولو۔ بہٕ کوٚرُس نا نۄشہِ کھٔجِل تہٕ کھار، ٲے لولو۔ ہیٖٹر والٮ۪ن تہِ لوٚگ نا نار، ٲے لولو۔ وۄنۍ پھُٹوو کرٛٮ۪ہن ماز ییٚمہِ ہیٖٹر بنوو۔ وۄنۍ پھُٹوو کرٛٮ۪ہن ماز۔ نو، یہِ گوٚوا ہیٖٹر بناوُن؟ ژوٚک ژوٚل یَتھ ترٛیٚیمہِ دۄہہِ نیٖرِتھ۔ بوٗزوا؟ ٹوٹھ، سنبھول وۄنۍ ہیٖٹر، مےٚ چھُ دۄد کاڑُن۔ دۄہے دۄہے کپٲری سنبھال بہٕ ہَے؟ ژےٚ چھِ آسان کرٛٮ۪ہن ماز پھٕٹمٕژ، ژٕ چھَکھ لاگان لوٹہٕ یَتھ پٮ۪ٹھ گِلاس ییٚتہِ پٮ۪ٹھ تہٕ یہِ وٕشنیرَس۔ آے منجولَس منٛز تھایو، منجول چھُ یہِ کیٛاہ یَتھ پٮ۪ٹھ روزان؟ بہٕ چھَس دَپان، یہِ بانہٕ یِیَن بٔرِتھ، تہِ کَرو تٔتھۍ بانَس منٛز۔ بہٕ چھَس کَران بانہٕ بَچَت۔ تیٚلہِ زَن رَچاو نوٗن تہٕ بیٚیہِ آب، بیٚیہِ دۄدٕ پھیُر ٲسَس منٛز، دِژ ہا چایہِ پیالَس أتھۍ پٮ۪ٹھ گرٛٮ۪کھ، کرٛٮ۪ہن ماز ژھیٚنی تٔتھٕے۔ مےٚ باسان، یہِ تہِ چھُ اَصٕل آیڈیا۔ ہے، مٕترا آیڈیا چھُ۔ تُہۍ کٔرِو نا کٲم، تُہۍ گٔژھِو یور مَچہِ پٮ۪ٹھ۔ سرٛان کرنے بناے کرٕ۔ فیوٗز لٲگۍ ہوتہِ، فیوٗزٕے۔ اچھا، اَتھ لٲگِو فیوٗزٕے۔ ٹرانسفارمر۔ اَوا، اَوا۔ بہٕ نَے زانٕے مَچہِ کُن کوٚرمُت، بہٕ فونَس کھوژان بیٹری بدلاونَس۔ نہ ٹوٹھ، ژٕ کیٛاہ چھُکھ اَپُز وَنان؟ ژٕ اوسُکھ نا اوترٕ أتھی ڈنٛڈ ہٮ۪تھ؟ مےٚ چھُ خوٗن واریاہ کمزور۔ مےٚ چھِ رَٹان ریٖشِم تار، ننٛگہٕ ترٛاٹ۔ بہٕ روٚٹُس اَکہِ دۄہ ییٚمہِ کیٛاہ کیبل کنیکشن، بہٕ ترٛووُس تٔمۍ 4 دۄہ یَلہٕ، یوٚتام لُکو فِلمہٕ ساس ساس اوس نِمُت وٕچھِتھ۔ تو کیبل تار گٔے کَتھا کٔنٛڈۍ تار، مےٚ نَے بَنان باغہٕ تارِ تھپھ کَرٕنۍ۔ تۄہہِ کیٛاہ چھُو بلڈ گرُپ؟ H2L2SO4۔ اَپُز کیٛاہ چھُو وَنان؟ چٲنِس درٛے۔ نہ، میٛٲنۍ درٛے کیٛاہ چھُ وۄنۍ؟ گٔژھِو وۄنۍ مَچہِ پٮ۪ٹھ، وۄنۍ کیٛاہ گژھِوٕ تۄہہِ؟ مےٚ چھِ تُہٕنٛدۍ کارنامہٕ بوٗزمٕتۍ واریاہ، تُہۍ چھِو واریاہ مشہوٗر ٲسمٕتۍ۔ بِلا۔ یہِ کٔمۍ چھُے ژےٚ ووٚنمُت؟ نہ حظ، ژھۄپہٕ، ٹرٛاوزر اوسمُت ژھیوٚنمُت، بیٚیہِ وۄنۍ کَژھ نٮ۪بر۔ اوترٕ دَپیٛاوُے نا مےٚ یَتھ دِ ٹیب۔ وَلہٕ بہٕ دِمَس وۄنۍ، گٔژھوا وۄنۍ تُہۍ؟ تۄہہِ چھُوا پَتہ مےٚ کیٛاہ چھُ بوٗزمُت تۄہہِ مُتعلِق؟ مےٚ چھُ بوٗزمُت تُہۍ چھِو ٲسمٕتۍ چَلوٕنۍ فیضَس کَران تھَپھ، 11,000 چھِو ٲسمٕتۍ تُہۍ تھَپھ کَران پاورٕ وِزِ۔ نٔے لَگیا، وُنِس تام لوٚگُس بہٕ 33,000 لَٹہِ پاورَس۔ بہٕ ہَٹہٕ کَٹہٕ اوسُس بہٕ مَژان مَژان وٲژ مےٚ أڑجی یوت، بوٗزتھا؟ یِم نی مےٚ پاورٕ درٛسہٕ بہٕ یِم ہٮ۪کَتھ۔ وۄنۍ تَمہِ پَتہٕ ییٚلہِ مےٚ تھَنہِ پھَش چھُ کَران کَم، مےٚ چھُنہٕ روزان أچھَن منٛز آب تاب کینٛہہ۔ نہ، تۄہہِ چھو وُنہِ تہِ واریاہ باڈی اَصٕل، اَصٕل۔ باڈی چھِ مےٚ۔ اَوا، اَوا، مےٚ باسیو، مےٚ باسیو۔ اَوا، اَوا، ؤتھِو۔ پاورٕ ژوٗر گٔے ساروی کھۄتہٕ خطرناک ژوٗر۔ بہٕ اوسُس تِلکُے ژوٗر، وٕچھُن تہِ گژھِ نہٕ آسُن کانٛہہ۔ بہٕ لوٚگُس واتنہِ، بہٕ لوٚگُس واتنہِ۔ مےٚ باسان کرٛٮ۪کھ گٔے۔ نہ، یہِ چھُ مےٚ ٲدۍکُے یاد۔ یہِ مٔٹ کَتٮ۪ن چھِ یِمو تھٲومٕژ؟ ہتو بیٚیہِ وق کاژٕ تَمہِ پتہٕ وۄنۍ زہرِ ہمساے گامس چھُ پاور ژٹنہِ آمُت، یِم اگر مےٚ وٕچھن وٕنۍ، مےٚ یِم ہونٮ۪ن ہٕنٛدۍ پٲٹھۍ لِتھن۔ سٲنۍ مٔٹے ہُمٮ۪ن چھِ۔ یزار لوٚب۔ مےٚ اوس یہِ کچھ روومُت اوترٕ، مےٚ دوٚپ، یہِ کوٚت گوٚو؟ تاتی لوٚبے لوٚب۔ یہِ خامہٕ ما نیرِ نٮ۪بر؟ وۄنۍ ہمسایو، ژوٗرو، یِمو کیٛاہ چھِ تھٲمٕتۍ الگ الگ ترٛےٚ کنیکشن، تِم کُنُے بنٲیہُس۔ ٹوٹھ، ٹوٹھ، یہِ کیٛاہ چھُ گوٚمُت ٹوٹھ؟ رُکِو، رُکِو، تُہۍ ہے چھِو دَزان۔ یہِ کیٛاہ کوٚروٕ؟ مےٚ ژاے اَندَر۔ تۄہہِ کۄس حالت چھَو یہِ گٔمٕژ ٹوٹھ؟ ٹوٹھ، بِہِو، بِہِو۔ تُہۍ ؤنۍ تو مےٚ، یہِ دھماکہٕ گٔیا، یہِ کَتھ گٔیا؟ یہِ گوٚو مے أڑجَن۔ پٔزی پٲٹھۍ ہا؟ مےٚ کٔر غلطی، مےٚ سوٗزوٕ تُہۍ اور۔ تۄہہِ کٔرنَکھ جانوَرن، تَتے پھٔٹ یہِ سرٛنٛگَر، یہِ کیٛاہ؟ یَتھ روٗد وَٹنٕے ہوت دِتھ۔ ٹوٹھ، تھٲیِو وۄنۍ، تھٲیِو، مےٚ دِیِو۔ ٹوٹھ، ٹاس کَتھ گوٚو؟ ٹاس ہا گوٚو میٛانٮ۪ن اَرمانَن۔ ہتو نٮ۪برَے برٛنٛجہِ گوٚو، مگر ژےٚ کیٛاہ ہا گوٚمُت یہِ؟ ژےٚ کیٛاہ گوٚمُت یہِ؟ بہٕ ہا لوٚگُس مَچہِ۔ ہاے ژےٚ تاوَن، یہِ آسہِ ییٚمۍ سوٗزمُت ژٕ۔ نہ، نہ، ٹوٹھ، ٹوٹھ، مےٚ گوٚو ژھۄپہٕ کَر، ہے، ژھۄپہٕ کَر۔ بوٗزتھو ٹوٹھ، دربدر کوٚر ژےٚ گوٚو ژٕ تہِ۔ کیٛاہ حظ؟ زنانن ہٕنٛز کٲم نہ چھِ آسان مانٕنۍ، یِمو چھُ وَنان پرٛٮ۪تھ ساتہٕ شیطان پَلانٕے۔ مےٚ حظ چھُ أنٛدٕرۍ کِنۍ گژھان کینٛہہ تام، ییٚلہِ مےٚ زنان مۄہنِچ کٲم وَنان۔ ہے، کینٛہہ تام چھُے گژھان، 33,000 لوٚگُکھ آز تام پاورَس۔ بِہِو ژھۄپہٕ کٔرِتھ۔ أمۍ کٔرٕس بہٕ پٔتمہِ لٹہِ تہِ کھولنَس اَلہٕ کُلِس تہٕ ژےٚ تہِ اوس بہٕ بۄن۔ ٹوٹھ، وۄنۍ ما آسہِ پَے ژٕ یِکھ ؤسِتھ۔ نہ۔ آ، تیٚلہِ کَتھ چھُکھ بٲے کران قٲتِل؟ بہٕ ہا ژَے باتھ روٗم، بہٕ ہا کَرٕ سرٛان، تیٚلہِ بِہِو تُہۍ۔ مےٚ کٔر سرٛان، مےٚ دِ یِمَن دَوَن مۄٹھ۔ مۄٹھے مۄٹھ۔ ٹوٹھو! کیٛاہ گوٚو؟ ٹوٹھو! ٹوٹھ، أمِس گوٚو خبر کیٛاہ۔ اَسہِ کیٛاہ، یہِ چھُ آز کیٛاہ تامَتھ بَتہٕ۔ مےٚ تہِ باسان، مےٚ تہِ باسان، ؤتھِو، ؤتھِو۔ کیٛاہ حب دٔلیٖل گوٚبریا، کیٛاہ حب دٔلیٖل؟ کیٛاہ تام فیل کوٚرُن، زٔر چھَس تٔژ آبہٕ پٲٹھۍ گٔمٕژ پھِرِتھ، کھرٛٮ۪کھ چھَس ؤژھمٕژ۔ گوٚبریا۔ نوٚو ژےٚ گیر بۄکُت چھُے بنیومُت، ہتو ییٚمِس کیٛاہ پتہٕ چھُ شُشمُل لوٚگمُت، تاوَن پیوٚو۔ وَلہٕ ہتے راتہِ، کھورے موٗد۔ ہتو کیٛاہ گوٚو ٹوٹھ؟ ٹوٹھ کیٛاہ دٔلیٖل؟ ٹوٹھ أمِس کیٛاہ گوٚو؟ یہِ یُس مَچہِ منٛز لوٚگمُت۔ کَتھ؟ شِشمہٕ ہاے چھُس لوٚگمُت، کَتھ ژٕ ژےٚ مرضی پیٚیہِ۔ اچھا، یہِ اوسُکھ ژٕ سرٛان کرنہِ؟ ژےٚ اوسُس ووٚنمُت، تَتہِ چھُ ژوٚتام۔ ژھٕن بلاے أمِس۔ ٹوٹھ، ژٕ کَرکھا کامہِ رَژھا اَکھ لگے ؤنِتھ؟ کیٛاہ؟ ژٕ کھَس ہیوٚر، ژٕ دِ ڈبل فیز۔ بہٕ نہ کھوژُن۔ وۄنۍ کیٛاہ زُوے وَنَے، مےٚ چھُ بوٗزمُت، ژٕ چھُکھ اوسمُت ڈبل فیز دِوان، سُہ چھُنہٕ اوسمُت ژھٮ۪ننٕے زانٛہہ۔ یہِ کَتھ چھے پوٚز۔ اَصلی مگر بہٕ اوسُس بہٕ أتھۍ منٛز ایٚکٕسپٲرٹ۔ آ، بہٕ چھَس دَپان، چانٮ۪ن اَتھَن منٛز کُس جادوٗ کٔرِتھ چھُکھ ژٕ ووت؟ مگر ژٕ ما آس مےٚ ٹوٹھ ٹوٹھ وَنان، بہٕ حظ چھُس وۄنۍ ایجہِ لۄکُٹ۔ تیٚلہِ کیٛاہ وَنہو؟ اعجاز احمد۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ؟ مےٚ اَصلی چھُ یہِ ناو اعجاز احمد۔ اَدٕ کیٛاہ؟ اَتھ چھا ڈبل فیز دیُن؟ اَوا، اَوا۔ سُہ گژھِ نہٕ ژھٮ۪ننُے۔ پاور والٮ۪ن اگر خبر کیٛاہ تہِ گژھِ، توتہِ ژھٕنہِ بہٕ سون فیز، یہِ تھٲے میٛٲنۍ کَتھ یاد۔ اَدٕ کیٛاہ، گژھ وۄنۍ، وٕچھ ژٕ۔ گژھ، گژھ۔ تاونَس لوگُس أمۍ مُشُک۔ مےٚ چھُ پٮ۪وان یِمنٕے کھنٛگن تہٕ دیوارن کھسُن لاسٹَس۔ ہتو ٹوٹھا، ہتو کیٛاہ گوٚو ٹوٹھ؟ ٹوٹھ۔ ہتو کتھ تاونس لٔجِس، آز کیٛاہ پتہٕ رنم چیٖر۔ وس، وس، وار، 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 وس۔ ہتو کتھ تاونس، ہتو ٹوٹھ، ژٕ مےٚ کمر پھٕٹ، ٹوٹھ صاحب چھُ گوٚب۔ ہتو، ہتو، ہتو ٹوٹھ، ہتو، ہتو۔ ہتو ٹوٹھ کمر پھُٹروتھم، ہتو ٹوٹھ، ٹوٹھ۔ ہتو کتھ تاونس لٔجِس، بٔلۍ کیٛاہ بہٕ ونیاوُے ژےٚ مےٚ۔ ایک دو، دو تین چار، ٲے لو لو، سڑیٛاو نہ۔ مےٚ کٔر سۄ، مےٚ دِ یِمن گلن مۄٹھ۔ ژٕ اوسُکھ نا اوترٕ أتھی ڈنٛڈ ہٮ۪تھ؟ چانہِ، مےٚ چھُ خوٗن واریاہ کمزور، بہٕ لوٚگُس اَکہِ دۄہ فونَس کُن پاورَس۔ مےٚ ما چھِ آسان پَتہ تُہۍ یِیِو ؤسۍ ؤسۍ وۄنۍ۔ نہ۔ ہتو۔ نہ۔ أسۍ چھِ کَمہِ تام۔ ہتو کیٛاہ گوٚو؟ ٹوٹھا، لَگیو ٹوٹھا ؤنِتھ۔ ژھۄپہٕ کَر، ہتو، ژھۄپہٕ کَر۔ ژےٚ ووٚنُے مےٚ ہَتہِ لَٹہِ یِمَن زَنانَن چھُ۔ ایک دو تین چار، ساڑھے آٹھ۔ ژٕ کَرکھا کامہِ رَژھا اَکھ لَگے ؤنِتھ؟ کیٛاہ؟ ژٕ کھَس ہیوٚر، ژٕ دِ ڈبل فیز۔ بہٕ نہ کھوژُن۔ زُوے۔ کَتھ، مےٚ چھِ تُہٕنٛدۍ کارنامہٕ بوٗزمٕتۍ واریاہ، تُہۍ چھِو ٲسمٕتۍ واریاہ مشہوٗر۔ ہے، ٹرٛاوزر کیٛاہ چھُ؟ ایک دو تین چار، ساڑھے، نہ، ایک دو تین چار، چار، ٲے لو لو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ ویٖڈیو پسنٛد یِنس سۭتۍ سۭتۍ چھِ تۄہہِ پتہ ہی، ہر کُنہِ ویٖڈیوس منٛز چھِ أسۍ ٹاپ فینن ہٕنٛدۍ ناو ونان۔ أزِکۍ ٹاپ فین چھِ ریاض سیٖری، عامر بشیٖر، ارمان احمد، راجہ مختار۔ تہٕ بیٚیہِ چھِ مہوِش جان، یِم چھِ پُلوامہِ پٮ۪ٹھ۔ پَنُن ایڈرَس گژھِ سۭتۍ سۭتۍ لیکھُن۔ بِلکُل۔ اَمہِ سِوا چھِ اَسہِ گُزٲرِش اَکھ، ماوُنٹین سوشولوجسٹ چھِ چینل اَکھ یوٗٹیوٗبَس پٮ۪ٹھ، یُس زَن سون پَنُن بوے چھُ، بِلکُل۔ اننت ناگَس منٛز روزان۔ تُہۍ کٔرِو کٲم اَکھ، سٲنِس ڈِسکرِپشن باکسَس منٛز گٔژھِو، ڈِسکرِپشن باکسَس منٛز چھِ چینلہِ أکِس سٕنٛز لِنک، یَتھ زَن ناو چھُ ماوُنٹین سوشولوجسٹ۔ یہِ چھُ ٹرٛاولر اَکھ، یِتھ پٲٹھۍ زَن أسۍ اِنڈیہِکۍ ٹرٛاولر چھِ وٕچھان، باقیَن جگہن ہٕنٛدۍ ٹرٛاولر چھِ وٕچھان، تِم چھِ گژھان مُختٔلِف جایَن تہٕ ہاوان اَسہِ تِم جگہ۔ یہِ تہِ چھُ اَکھ ٹرٛاولر اَکھ پنٛنہِ اننت ناگُک، پنٛنہِ کٔشیٖرِ ہُنٛد۔ یہِ تہِ چھُ کٔشیٖرِ ہٕنٛدِس کوٗنَس کوٗنَس واتان، یوٚت نہٕ أسۍ واتان چھِ کینٛہہ۔ مطلب، یہِ چھُ زبردست ویٖڈیو بَناوان۔ تُہۍ گٔژھِو أمۍ سٕنٛدِ چینلہِ پٮ۪ٹھ اَکہِ لَٹہِ، تُہۍ وٕچھِو أمۍ سٕنٛدۍ ویٖڈیو، أمۍ سٕنٛز چینل کٔرِو سبسکرایب، أمِس چھِ سپورٹٕچ ضوٚرَتھ۔ أسۍ تہٕ تُہۍ کَرو أمِس یَکجاہ سپورٹ۔ تہٕ باقٕے دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت۔ اللہ حافظ۔